ابلیس سٕنٛدِ لشکر منٛز۔ فارتقى به الحال، أمِس دِژ زمانن ییٖژاہ ترقی، ییٖژاہ ترقی، حتى صار الإبليس من جنده۔ ابلیسٕے بنیو وۄنۍ أمۍ سُنٛد سپاہی۔ دَپان چھُس، ہے، مےٚ کر تہٕ بھرتی پننِس لشکرس منٛز۔ یہِ چھُ وۄنۍ أمۍ سٕے مشورٕ پرٛژھان۔ یوٗتاہ چھُ اِنسان گِران۔ تُہۍ وٕچھِو، آیے دِن کۭتیاہ واقعات چھِ گژھان سرینگرس منٛز۔ کیٛاہ گوٚو تٔمِس کورِ سۭتۍ؟ لگویَس ایسڈ، ژھٕنِکھ ختم کٔرِتھ بِچٲر۔ حالانکہ اَسہِ چھُ دۄنوٕنی سایڈن وٕچھُن۔ أسۍ چھِنہٕ تِمنٕے یوت لُکن خطا کھالان۔ واریاہ دیُت نا بیان، دوٚپُکھ، ہے، یہِ پَزِ ہا نہٕ کَرُن کینٛہہ، ہُہ پَزِ ہا نہٕ کَرُن کینٛہہ۔ بھائی، ٹھیٖک ہے، مذمت چھِ أسۍ تہِ کَران بیان اَمِچ۔ أسۍ تہِ چھِ وَنان، یہِ چھُ بدتریٖن فعل۔ اگر یہِ چلیو ییٚتہِ کٔشیٖرِ منٛز، بار بار سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ چھُ تیٚلہِ خطرٕ۔ أسۍ چھِ اَتھ مذمت کَران، بِلکُل۔ چھِنہٕ حظ کَران؟ مگر اَسہِ چھُنہٕ یہِ تہِ سونٛچُن کہِ یِم کورِ کیٛازِ ترٛایہِ اَسہِ یَلہٕ؟ پننہِ کورِ کیٛازِ ترٛایہِ اَسہِ یَلہٕ؟ اَسہِ کٔمۍ اِسلامَن دیُت اِجازت یِم گژھن آوُٹ آف سٹیٹ پَرنہِ؟ خدا کی قسم، دجال تہٕ زندیق چھُ أمۍ سُنٛد مول یُس أمِس اور سوزِ پَرنہِ، چاہے وہ کوئی بھی ہو۔ بہٕ چھُس نہٕ کٲنٛسہِ کھوژان کینٛہہ، نہ چھُس بہٕ کانٛہہ رٲضی تھاوان دُنیاہَس منٛز۔ مےٚ چھُ یُس ناراض گژھِ، سُہ گژھِ ناراض، لیکن میں حق بات بتاؤں گا۔ بہٕ چھُس دَپان، یُس مول موج پننہِ کورِ آوُٹ آف سٹیٹ سوزِ پَرنہِ یا آوُٹ آف ڈسٹرکٹ سوزِ پَرنہِ، پَتہٕ آسہِ نہٕ پانہٕ تَتہِ موٗجوٗد، اللہ کی قسم، زندیق اور شیطان آدمی ہے یہ۔ شیطان چھُنہٕ أمِس نِش کِہیٖنۍ۔ أمِس کٔمۍ اِسلامن دیُت اِجازت تہِ؟ اِسلام چھُ وَنان کہِ مستوٗراتن چھُنہٕ مسجد منٛز یِنَس اِجازتٕے، ییٚلہِ زَن عبادت چھِ ییٚتہِ گژھان۔ اِسلام چھُ وَنان مستوٗراتن چھُنہٕ عیٖد نٮ۪ماز پَرنَس اِجازتٕے کینٛہہ، حنفی مسلکس منٛز۔ اور اِسلام چھُ وَنان اگر اِمامَس پٔتۍ کِنۍ مستوٗرات آسہِ، پَتہٕ گژھِ کینٛہہ غلطی، أمِس چھِ اَتھٕ وایِنۍ یِتھ پٲٹھۍ، أمِس چھَنہٕ آواز تہِ کَڑٕنۍ۔ یہ اسلام کی تعلیمات ہے۔ تو أسۍ چھِ دَپان، نہ، سانٮ۪ن کورٮ۪ن میلیو وۄنۍ اختیار، وٕنکیٚس چھُ بدل زمانہٕ، وٕنکیٚس چلہِ نہٕ نعوذ باللہ اِسلام کینٛہہ۔ تُہۍ ؤنِو مےٚ خدارا، تُہۍ وٕچھِو سانہِ کورِ، أسۍ چھِ یِم سوزان پانَے جہنم کِس اَڈَس منٛز۔ اور بہٕ چھُس پانہٕ وٕچھان، اسلام آباد گٔژھِو تُہۍ، کے پی روڈَس پٮ۪ٹھ کھٔسِو، اللہ کی قسم، 40% کورِ چھِ پینٹ شرٹ لٲگِتھ گژھان سکوٗل کالج۔ ایسڈ نہیں پھینکیں گے تو کیا کریں گے؟ أسۍ چھِ ہُمنٕے یوت خطا کھالان۔ بالکل وہ بھی مجرم ہے، تِمن تہِ گژھِ سخت سے سخت سزا لگُن اَتھ کَتھِ پٮ۪ٹھ۔ سخت سزا کیٛازِ؟ اگر یہِ چلیو یہِ رِواج کٔشیٖرِ منٛز، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُ خطرٕ تہِ۔ أسۍ چھِ کران مذمت اَمِچ بیان، بالکل، لیکن أسۍ چھِ یِم کَتھِ ہٕنٛز تہِ مذمت کران سۭتۍ بیان، یِم کورِ کیٛازِ ترٛٲوِو تُہۍ یَلہٕ پننہِ؟ آپ ان کو کس جوازیت سے آؤٹ آف کنٹری یا آؤٹ آف سٹیٹ بھیجتے ہیں پڑھنے کے لیے؟ کس نے آپ کو کہا؟ کس اسلام کی اجازت ہے یہ؟ لہذا ییٚلہِ تُہۍ پننہِ کورِ پانَے یَلہٕ ترٛٲوِو، یِم چھِ تبٲہی ہٕنٛز شِکار گژھان، پتہٕ اگر یِمن کینٛہہ مُصیٖبت یی، پتہٕ گوٚو باقٕے مولوی صٲب، وۄنۍ دیٖزیو بیان اَتھ پٮ۪ٹھ۔ مولوی صٲب چھُ نوکر کٲنٛسہِ ہُنٛد آسان، یاد تھٲیزیو۔ لہذا میانیو دوستو، اَسہِ چھِ یِم چیٖز پانہٕ اگر دَپان چھِ کہِ یِم چیٖز گٔژھۍ نہٕ گژھٕنۍ کٔشیٖرِ منٛز کینٛہہ، پھر رُکاوٹ کرنی پڑے گی۔ تیٚلہِ چھُ کورِ حیادار بناونہِ، باحیا چھُ کورِ بناونہِ، یِمن چھِ لۄکچار پٮ۪ٹھ تربیت تیٚلہِ دِنۍ۔ ییٚلہِ یِمن تُہۍ تربیت دِیِو، یہِ اور سوٗزِو نہٕ کینٛہہ۔ اسلام چھُنہٕ وَنان یہِ گژھِ بَنٕنۍ ڈاکٹر یا ہُہ انجینئر، یہِ گژھِ بَنٕنۍ بوٚڑ بار فلاسفر، ایسا نہیں ہے۔ بقدرِ ضروٗرت گژھن اَسہِ تِژھٕ نیک تہٕ صالح خاتوٗن آسنہِ، یِم دیٖندار ڈاکٹر آسن، سُہ چھُ الگ چیٖز سان۔ لیکن عام طور پر یُس یہِ رِواج بَنیو، نہ، وٕنکیٚس چھُ کورٮ۪ن گژھُن ضروٗر نٮ۪بر۔ اور اَسہِ چھَنہٕ پَتہٕ پَیی آسان تِہِنٛدۍ حالات کیٛاہ چھِ تَتہِ۔ کٔشیٖرِ ہٕنٛز کورِ چھِ ساروی کھۄتہٕ زیادٕ تبٲہی ہٕنٛز شِکار گٔمژٕ، لیکن چھُ خطا کار کُس؟ مول موج۔ تو بہرحال بہٕ اوسُس عرض کران کہِ یِم وٕنکیٚس واقعات گژھان چھِ آیے دِن، یِمن ہٕنٛدۍ ذمہ دار چھِ أسۍ پانہٕ۔ کیٛاہ چھِ؟ مول چھُ اَمیُک ذمہ دار، خاص طور پر ماجہِ چھِ اَمچہِ ذمہ دار۔ ماجٮ۪ن چھِ یہِ ڈیوٹی کہِ تِم گژھن پننہِ کورِ صحیح تربیت کرنہِ۔ اللہ تعالیٰ بچٲوِن، وٕنکیٚس چھِ ماجی کران گۄناہس منٛز سپورٹ پننٮ۪ن کورٮ۪ن، پتہٕ چھِ کھالان أسۍ باقین تقصیٖر۔ تو اَسہِ یُس یہِ واقعہ گوٚو سرینگرس منٛز، اَسہِ چھَنہٕ پتہ اَمِچ کیٛاہ چھِ پوٗرٕ حقیٖقت کیٛاہ چھِ، اللہ تعالیٰ چھُ بہتر زانان۔ لیکن یِمو یہِ عمل کٔر، تِمو کٔر یہِ دٔرِندانہ عمل، تِمو کٔر یہِ سُہ عمل، یہِ ہیٚکہِ نہٕ اکھ دٔرِندٕ تہِ کٔرِتھ۔ أکِس خاتوٗنہِ لگوو یِمو ایسڈ بُتھِس اور أمِس گوٚو أچھن ہُنٛد گاش تہِ اَمہِ سۭتۍ، بُتھ تہِ گوٚو وُمرِ سُنٛد خراب۔ لیکن أمِس تہِ آسہِ ہا نا کینٛہہ نتہٕ کینٛہہ غلطی، یِم آسہِ ولی اللہ۔ ہنٛگہٕ تہٕ منٛگہٕ لگایَس، تُہۍ ؤنِو مےٚ، روٗد پٮ۪نَے چھا رب وۄتھان؟ دوٚپ، کینٛہہ نتہٕ کینٛہہ گڑبڑ چھُ آسان پانَس تہِ، لہذا چھِ غلطی پنٕنۍ۔ تو یُس یہِ بلعام ابن باعورہ چھُ، أمۍ کوٚر موسیٰ علیہ السلامس خلاف دعا، دپان امہِ پتہٕ گٔے کٲم، ییٚلہِ یہِ ولایتہٕ منٛز نٮ۪بر درٛاو نا، بہٕ چھُسو تۄہہِ مستوٗرات سمجھاوان، یہِ کوٗتاہ بوٚڑ فتنہٕ چھُ۔ یہِ درٛاو ولایتٕکۍ لباس منٛز نٮ۪بر، دوٚپُن، ہے، وۄنۍ نا گژھِ نہٕ میون دعا قبوٗل، وۄنۍ ونہو تۄہہِ بہٕ، وۄنۍ چھِ مےٚ نِش صرف شیطٲنی تہٕ مکٲری۔ سُہ کیٛاہ چھُ؟ دوٚپُن، ہے، موسیٰ علیہ السلام چھُ اورٕ پکان لشکر ہٮ۪تھ، سُہ چھُ رجل حدید ومعه جنود كثيرة، تٔمِس سۭتۍ چھُ بوٚڑ بار فوج تہٕ لشکر، اور تِمن سۭتۍ چھُ فرشتہٕ پکان۔ کیٛاہ چھُ پکان؟ فرشتہٕ چھِ تِمن سۭتۍ، تِمن سۭتۍ چھُ اللہ تعالیٰ سٕنٛز مدد تہٕ نصرت سۭتۍ۔ اگر تُہۍ یژھان چھِو تِم گژھن پھِسنٕنۍ، بس بہٕ دِمو تۄہہِ اکھ حیٖلہٕ، اکھ شیطٲنی ٹیکنیک ہیٚچھناوو تۄہہِ بہٕ۔ ہے، کیٛاہ سا؟ دوٚپنکھ، پننہِ کورِ کٔرِو مُزین، یِم سجٲیِو، ترٛٲیِو مٲدانس منٛز یَلہٕ۔ بنی اسرائیلن کوٚر برابر یی، یِمو سوز پننہِ کورِ سجٲیِتھ، پٲرٲیِتھ، ترٛایَکھ مٲدانس منٛز یَلہٕ۔ موسیٰ علیہ الصلوۃ والسلام سُنٛد اکھ نفر اکھ گوٚو، سُہ گوٚو عاشق أکِس کورِ۔ موسیٰ علیہ السلامن رُکو، دوٚپنس، ہے، یہِ پزِ نہٕ۔ أمۍ نی أکِس خۭمس منٛز، أمۍ کوٚر أمِس سۭتۍ غلط۔ تفسیر روح المانی منٛز چھُ لیکھِتھ، یُس یہِ اکھ غلطی گٔے نا، اَمہِ سۭتۍ ہٹیو سورُے مدد موسیٰ علیہ السلام سٕنٛدِس لشکرس نِش۔ اور یِمن پٮ۪ٹھ گٔے اکھ بٮ۪مٲرۍ مسلط، طاعوٗنٕچ بٮ۪مٲرۍ، 70,000 مُجٲہِد موٗدۍ اَمی ساتہٕ۔ کۭتیٛاہ؟ 70,000 مُجٲہِد۔ تو یہِ چھِ پریشٲنی چھِ یِہوٚے۔ لہذا یُس وٕنکیٚس تبٲہی چھِ کٔشیٖرِ منٛز خاص طور پر، أسۍ چھِ اَمِکۍ ذِمہٕ دار۔